السلام علیکم ورحمۃ اللہ وبرکاتہ۔ برانڈ مافیاہس منٛز چھُ تُہُنٛد welcome. 1500 رۄپین HRXٕکۍ شوٗز، 750 رۄپین چھِ پٮ۪وان آرجِنل HRX shoes تۄہہِ، 750 رۄپیہِ 1500 زٕ، 100% آرجِنل۔ یہِ چھِ أزِچ سیل برانڈ مافیاہس پٮ۪ٹھ۔ بیٚیہِ چھِ اَسہِ نِش گِو اوے تھٲمٕتۍ، یِم چھِ پانٛژھ گِو اوے۔ السلام علیکم ورحمۃ اللہ۔ چھُ ٹھیٖک، صحت چھُ ٹھیٖک؟ بہت اچھا لگا۔ برانڈ مافیا تھٲیزیو یاد، برانڈ مافیا چھِ پاریم پورہ بس سٹینڈس أنٛدرٕ کَنٮ۪تھ۔ یِمن چھِ زٕ ژور آوُٹ let's, سڑکہِ پٮ۪ٹھ تہِ چھُ اکھ آوُٹ لیٹ تہٕ مزید چھِ یِمن مومِن آبادس منٛز تہِ نوٚو آوُٹ لیٹ کوٹ روڈس نِش۔ کوٹ روڈس نِش۔ چلو، بہت اچھا لگا۔ کوٹ، اکثر بیشتر چھِ أسۍ وٕچھان ویڈنگ سیزن چھُ لگان، اَسہِ اگر کوٹ چھِ آسان سُوناوٕنۍ، تَتھ چھُ گۄڈَے 5-6 ساس رۄپیہِ سِلٲے لگان۔ بِلکُل۔ تۄہہِ نِش چھُ یوٚتَتھ یُن ریڈی ٹُو وِیَر کوٹ، یُس تۄہہِ مِلان چھُ، بہٕ وَنہٕ تۄہہِ، یہِ گوٚو مُفتٕے نیُن۔ تہٕ بتائیے پہلے۔ سر، پہلے یہ گِو اوے، یہِ گوٚو گۄڈٕ گِو اوے، یہِ تُلو أسۍ لایوَسٕے منٛز۔ لایوَسٕے منٛز تُلو أسۍ۔ اس میں کیا ہے؟ بالکل، اس میں سر، یہ ویڈیو کو شیئر کرنا، ویڈیو گژھِ آسُن شیئر کٔرِتھ، کمنٹ سیکشن میں اپنا موبائل نمبر لکھنا، ابھی ہم لائیو میں ہی آپ کو فون کریں گے۔ برانڈ مافیا تھٲیزیو یاد، پاریم پورہ بس سٹینڈس أنٛدرٕ کَنۍ چھُ برانڈ مافیا۔ یَتھ منٛز روزِ زِپر، ہُڈی، یہِ دِمو أسۍ لایوَس۔ اب جو بھی ہوگا گفٹ ہے۔ بالکل، یہ گفٹ ہے۔ پانچ گفٹ ہے، گِو اوے۔ یہِ چھُ گفٹ تۄہہِ برانڈ مافیا طرفہٕ، کیازِ أسۍ چھِ گۄڈٕنِکہِ لٹہِ آز برانڈ مافیا آمٕتۍ۔ یہِ چھِ پانٛژھ گفٹ تھٲمٕتۍ اَسہِ برانڈ مافیا طرفہٕ، یِم سٲنۍ عزیٖز چھِ تِمن خٲطرٕ۔ ویڈیو کٔرۍزیو شیئر، کمنٹ سیکشن لیکھزیو موبایل نمبر پنُن سۭتۍ۔ بیٚیہِ گژھِ آسُن ویڈیو شیئر۔ گۄڈٕنیُک وِنر چُنون أسۍ لایوَسٕے منٛز، مگر موبایل نمبر گژھِ آسُن ڈیفِنِٹلی تۄہہِ لیوٗکھمُت، تیٚلہِ ہٮ۪کان چھِ أسۍ، یِم تہِ سٲنۍ عزیٖز چھِ ویڈیو شیئر کٔرِتھ ییٖژاہ محنت کران، تَمہِ پتہٕ وٕچھِو تُہۍ آفر کیٛاہ چھُ۔ یہِ چھُ HRXُک آرجِنل شوٗز، 750 رۄپیَن چھُ تۄہہِ پٮ۪وان 100% آرجِنل۔ یہِ وٕچھتو تُہۍ، 750 رۄپیہِ۔ گویا کہِ 1500 رۄپیَن چھِ زٕ پٮ۪وان تۄہہِ HRX۔ یہِ چھُ اکھ برانڈ، تۄہہِ چھِ پَیی HRX، ہیٚکِو تُہۍ چیک تہِ کٔرِتھ۔ یہِ گوٚو HRXُک شوٗز، یہِ تھٲیتو تُہۍ ییٚتٮ۪تھ۔ تہٕ مزید مُدثر بھائی، أزیُک یُس زن ویڈیو روزِ، یہِ روزِ ویڈنگ سیزن گوٚو سٹارٹ، سانٮ۪ن باین چھُ مہراز شاپنگ۔ ماشاء اللہ چھُ تۄہہِ پانس تہِ بلیزر لوگمُت، سمر بلیزر تہِ میلن تہٕ تھری پیٖس سوٗٹ وٕنکیٚنس چھُ واریاہ زیادٕ۔ بلیزرن ہُنٛد ونو أسۍ تۄہہِ، بلیزرس منٛز چھُ گۄڈٕنیتھٕے سِلٲے پٮ۪وان، پہلے ہم کو ٹیلر کے پاس لینا پڑتا ہے، لوگوں کے پاس ٹائم نہیں ہے۔ پتہٕ یُتھُے أسۍ بلیزر چھِ سُوناوان، ماشاء اللہ، کٲنٛسہِ چھُ آسان ویڈنگ، خانٛدر چھُ آسان، اینگیجمنٹ چھُ آسان، سُہ چھُنہٕ پتہٕ خانٛدرٕ پتہٕ لاگان کٕہٕنۍ سُہ بلیزر۔ بِلکُل سر۔ Ready to wear. Ready to wear, واریاہ کوالٹی، یہِ چھُ ڈونیرُک حظ۔ ٹھیٖک، ڈونیرُک۔ آرجِنل۔ آرجِنل، میں یہاں پہ بیٹھا ہوں۔ اِوٕن اگر کٲنٛسہِ چھُنہٕ گژھان ریڈی ٹُو، یُس یہِ ریڈی میڈ چھُ آسان، کٲنٛسہِ چھُ گژھان سٹِچِنگ اورٕ یورٕ، تَمہِ پتہٕ تہِ چھِ أسۍ کرناوان کسٹمایز۔ اچھا، کسٹمایز چھُ کرناوان۔ تہٕ فوکس چھُ آسان اَسہِ یَتھ پٮ۪ٹھ، یَتھ پٮ۪ٹھ چھُ کاسٹِنگ روزان واریاہ کم گژھان کسٹمرس۔ اگر أسۍ سٹِچ کرناوو وٕنکیٚنس، اگر أسۍ معموٗلی سٹِچ کرناونہِ گژھو، 5000 ٹُو 6000 چھُ گژھان سٹِچِنگ خٲلی۔ سِلایہِ لگان۔ وٕچھ حظ سر، یہِ گوٚو تھری پیٖس سوٗٹ۔ Three piece suit. اگر کٲنٛسہِ خانٛدرُک سیٖزن لوٚگ، اینگیجمنٹ چھِ کٲنٛسہِ، نِشٲنۍ چھُ، تۄہہِ چھُ گژھُن مہراز سالس وارٕ کارٕ، تۄہہِ آسہِ کُنہِ فنکشنس پٮ۪ٹھ گژھُن، تۄہہِ چھُ یُن یوٚتَتھ۔ برانڈ مافیا چھُ اصلی طاقت چھُ تھاوان یِمن منٛز۔ یہِ وٕچھِو تُہۍ۔ ماشاء اللہ، یہ کتنے کا پڑے گا؟ سر، 8500 اس کی MRP ہے۔ اچھا، 8500 MRP۔ بِلکُل۔ یہِ گژھِ 50% ڈسکاؤنٹ۔ 50% ڈسکاؤنٹ۔ 50% ڈسکاؤنٹ۔ بیٚیہِ دِمو أسۍ تَمہِ پتہٕ ریسٹ اماؤنٹس پٮ۪ٹھ بیٚیہِ 10% یُس تہِ شیئر کٔرِتھ یی بیٚیہِ۔ فاینل کۭتِس پیٚیہِ یہِ؟ 3800 رۄپیہِ پٮ۪ٹھ گژھِ۔ 3800 ہُنٛد پیٚیہِ تۄہہِ یہِ۔ یہ دیکھو آپ، 3800، اس میں کیا کیا ہے؟ Waste coat. Waste coat چھُ اتھ منٛز سۭتۍ، پینٹ تہٕ بیٚیہِ کوٹ۔ بیٚیہِ چھُ کوٹ۔ بِلکُل۔ 3800 رۄپیہِ پیٚیہِ تۄہہِ وٕنکیٚنس آفرس منٛز۔ 3800 رۄپیہِ۔ یہِ چھُ سٹارٹنگ پرائس۔ یہِ وٕچھتو تُہۍ، یتھ چھُ ویسٹ کوٹ تہِ سۭتۍ۔ تۄہہِ چھُو نہٕ، مےٚ چھُ 6000 رۄپیہِ لگہِ تۄہہِ سِلٲے، تَمہِ پتہٕ چھُ کپُر اَنُن۔ بِلکُل۔ تَمہِ پتہٕ وٕچھتو تُہۍ کوٗتاہ ٹایم لگہِ تۄہہِ سٕژس نِش۔ ییٚمِس اِنسٹنٹ چھُ آسان گژھُن سالس 2 دۄہہِ 4 دۄہہِ، سُہ یی یوٚتَتھ برانڈ مافیا پاریم پورہ بس سٹینڈس أنٛدرٕ کَنۍ چھُ۔ ییٚتٮ۪تھ اگر تُہۍ یورٕ یِیِو کمرواری پٮ۪ٹھ، یُس گۄڈٕنیُکُے دروازٕ چھُ اژان پاریم پورہ بس سٹینڈس، ییٚمہِ سایڈٕ بس نیران چھِ۔ یپٲرۍ بس چھِ نیران، تپٲرۍ چھُ تۄہہِ اژُن۔ یہِ وٕچھتو تُہۍ، 3800 رۄپیَن چھُ پٮ۪وان تۄہہِ 8000 ہُنٛد۔ یہِ چھُ محض، مےٚ چھُ باسان، مُفتٕے۔ رٔٹِو تُہۍ، بیٚیہِ کیٛاہ چھُ؟ وٕچھ حظ، یہِ چھُ اَسہِ سٹارٹنگ پرائس، مُدثر بھائی۔ شوٗز، مےٚ ؤنۍ تو تُہۍ، یہِ کِتھ کٔنۍ چھُ 750 رۄپیَن HRX؟ یہِ چھُ سرپلس سٹاک یِوان۔ ٹھیٖک چھا، یہِ چھُ اَسہِ بلکس منٛز سٹاک پٮ۪وان تُلُن۔ ییٚمِچ یُس زن MRP ہٕنٛز کتھ کرو، اَسہِ چھُ بۄنہٕ کَنہِ سٹاک۔ ٹھیٖک، یہِ سٹاک چھُ بۄنہٕ کَنہِ۔ أسۍ وَسو بۄن، تَتہِ تھاوو بہٕ تۄہہِ سٹاک۔ ٹھیٖک چھا؟ یَتھ چھُ آرجِنل MRP 3200، 3300، الگ الگ، تۄہہِ وٕچھِو بۄنہٕ کَنہِ۔ یہِ چھُ گژھان، یہِ چھُ ایز اے بلکس منٛز سٹاک یِوان، سرپلس سٹاک۔ تہٕ یَتھ چھُ پتہٕ ڈسکاؤنٹ گژھان اَسہِ پتہٕ، تہٕ أسۍ چھِ بہٕ تہِ دِوان۔ 750 رۄپیَن چھِ HRX، یہِ وٕچھتو تُہۍ۔ یہِ چھُ HRXُک شوٗز۔ مزید ویڈیو کٔرۍزیو شیئر، برانڈ مافیا تھٲیزیو یاد۔ فارمل سوٗٹِنگ چھِ ضوٚرَتھ اَسہِ۔ فارمل سوٗٹِنگ، ماشاءاللہ۔ فیبرک کٔرِو تُہۍ چیک۔ فیبرک وٕچھِو تُہۍ۔ وٕچھ حظ، یہِ گٔے اَمِچ MRP۔ 10,000 چھِ اَمِچ MRP۔ 10,000 رۄپیہِ چھِ اَتھ MRP۔ 50%۔ یہِ چھُ فارمل۔ یَتھ تہِ پیٚیہِ تۄہہِ 50%۔ مزید تہِ دِمو 50%، الگ تہِ دِمو 10۔ الگ الگ 10% ریسٹ اماؤنٹس پٮ۪ٹھ یِم شیئر کٔرِتھ آسہِ۔ أسۍ چھِ ییٚتہِ شیئر کٔرِتھ 10% دِمو الگ تہِ ڈسکاؤنٹ۔ یہِ وٕچھِو تُہۍ۔ وٕچھ حظ، وٕنکیٚنس یُس ٹرینڈنگ چھُ، یہِ چھُ، یہ سائز کیا ہے یہ والا؟ یہ سائز سر، یہِ آسیو 40۔ ذرا یہ دیکھیں گے ہم پہلے۔ 38 چھُ، تۄہہِ گژھیو تھوڑا ٹائٹ تہٕ۔ ہاں، 38۔ ماشاءاللہ، وٕچھِو کلر کیٛاہ، فیبرک تہِ وٕچھِو تُہۍ اَتھ۔ فیبرک، مےٚ مایِک پیٚیہِ۔ فیبرک تہِ چھُ اَتھ واریاہ اصل۔ یہ کتنے کا پڑے گا؟ یہِ گژھِ سر، نہیں، یہ چھوٹا ہو جائے گا۔ یہ چھوٹا ہو، یہ 38 سائز ہے۔ 38، یہ کتنے کا پڑے گا؟ سر، 10,000 چھُ اَتھ MRP۔ 10,000 چھُ اَتھ MRP۔ 5,000، یہِ وٕچھِو۔ تہٕ پتہٕ دِمو 10% ایکسٹرا، یہِ گژھِ 4500۔ 4500 پیٚیہِ تۄہہِ یہِ خٲلی۔ یُس تۄہہِ سِلٲے چھُو نا دِوان، تَتھ تہِ چھُو 1500 تۄہہِ بچان۔ تۄہہِ چھِ پَیی، تُہۍ گٔژھِو گۄڈٕ یہِ کوٹ ووٹ سُوراونہِ، تۄہہِ آسہِ پَیی کوٗتاہ چھُ ہٮ۪وان وٕنکیٚنَس۔ بِلکُل۔ اَتھ چھُ ویسٹ کوٹ تہِ سۭتۍ۔ بِلکُل، بِلکُل۔ ویسٹ کوٹ، پینٹ، وٕچھِو۔ وٕچھِو تُہۍ، اس میں ویسٹ کوٹ ویسٹ کوٹ بھی ہے، پینٹ بھی ہے۔ یہ دیکھو، ویسٹ کوٹٕے یوت آسہِ اَتھ، مےٚ باسان 15-2000 تام۔ ویڈیو کٔرۍزیو شیئر، برانڈ مافیا تھٲیزیو وٕچھِو یاد۔ مُدثر بھائی، یُس تۄہہِ کانٹیکٹ نمبر بتائیے اپنا۔ 7889 7889 507022۔ 507022۔ پہلے ہم کوئی اٹھائیں گے، کوئی ہمارا گفٹ، کیونکہ لوگ، عامر ہے کوئی ہمارا عزیز جس نے ویڈیو شیئر کیا۔ وٕچھِو تُہۍ، یَتھ منٛز ہاوو تہِ أسۍ چھُ تہِ کیٛاہ، لوگ بتائیں گے پھر۔ دیکھو اس میں ہے کیا، یَتھ منٛز یُس گِو اوے چھُ تھوٚمُت، یَتھ منٛز تُہۍ MRP وٕچھِو۔ یہ ہے، یہ دیکھ لیجیے، یہِ چھُ تۄہہِ خٲطرٕ، یہِ چھُ گفٹ۔ یہِ چاہے وۄنۍ 2000 چھُ، 3000 چھُ، یہِ چھُ، تُلِو وۄنۍ کانٛہہ عامر، کانٛہہ لکی سون کانٛہہ عزیز، نمبر تُلو، ییٚتنٕے کرو اناؤنسمنٹ أسۍ، یِتھَے کٔنی وَنو مینولی نمبر۔ بتاؤ نمبر کوئی۔ ویڈیو کٔرۍزیو شیئر۔ برانڈ مافیا چھُ پارِم پورہ بس سٹینڈس أنٛدرٕ کنٮ۪تھ۔ ییٚتٮ۪تھ گٲڑۍ چھِنہ نیران پارِم پورہ، تٔتھی تَمے روڈ چھُ اَژُن اندر۔ تہٕ مگر روڈ چھُ خراب پہن ییٚتٮ۪تھ۔ آ، تَتھ چھُ روڈ چھُ ییٚتٮ۪تھ ڈیمیج گوٚمُت واریاہ۔ بِلکُل، بِلکُل۔ ٹھیٖک۔ تہٕ چھا کانٛہہ عامر؟ کُس چھُ؟ لیکھِو، تُلِو نمبر۔ خان اشفاق۔ خان اشفاق صٲب، ؤنِو نمبر۔ 6005۔ 6005۔ خان اشفاق صٲب۔ 93۔ 93۔ 5454۔ 5454۔ 6005 93 5454۔ خان اشفاق صٲب، یہِ چھُ تُہُنٛد امانت ییٚتٮ۪تھ، برانڈ مافیا ییٖزیو پارِم پورہ۔ تہٕ یہِ چھُ تُہُنٛد مُدثر بھائی، اَمہِ مٔزیٖد چھُ اَسہِ بیٛاکھ سٹور مومن آباد کوٹ روڈَس نِش، احمد پلازاہَس برونٛٹھ، لین نمبر 4، مومن آباد۔ تَتہِ چھُ اَسہِ فارمل ویئر پنٕنٮ۪ن ؤکیٖل صاحبانَن خٲطرٕ، black wear, black coat, two piece, single piece, single blazer, باقی فارمل ویئر تہٕ بیٚیہِ تہِ مٔزیٖد اگر کٲنٛسہِ آسہِ گژھُن تہٕ ویڈنگ خٲطرٕ چھُ پٲرِم یہِ چھُ ویڈنگ خٲطرٕ پارِم پورہ۔ پارِم پورہ۔ ویڈنگ خٲطرٕ چھُنہٕ ییٚتہِ یِمے ییٚتہِ کوٹس مِلان کینٛہہ۔ یہِ کھوٚت مےٚ پسنٛد یہِ کوٹ۔ بِلکُل۔ مےٚ کریو پانس ٹراے۔ سر، یہِ چھُ ماشاء اللہ، یہِ وٕچھِو کوٹ کہِ۔ وٕچھِو، یہِ چھُ بلیزر۔ یہِ چھُ بلیزر، سر۔ یہِ چھُ بلیزر۔ سمر، یہِ چھُ پری سمر، یہِ چھُ وٕنکیٚس سٹاک کران۔ وٕنکیٚنس لگہِ نہٕ کینٛہہ۔ سٹاک چھُ وٕنکیٚنس لگہِ آرام سان۔ یہِ چھا کلیئر کرُن سٹاک؟ یہِ چھُ سٹاک کران کلیئر۔ یہِ چھُ 1750، اتھ گژھِ مزید 10% ڈسکاؤنٹ۔ بہٕ ہاوو تۄہہِ۔ 1750 پیٚیہِ تۄہہِ 10% ڈسکاؤنٹ۔ یہِ گژھِ 1500 کیٛاہ تانٮ۪تھ۔ 1500 تہٕ کٔژ تام رۄپیہِ پیٚیہِ تۄہہِ یہِ؟ وۄنۍ تُلو تۄہہِ یہِ اتھ کیٛاہ سٹاک۔ 1500 پیٚیہِ تۄہہِ۔ بہٕ چھُس وٕنکیٚنس 1500 رۄپیہِ۔ پری سمر، پری ونٹر تہٕ پری ونٹرس پٮ۪ٹھ چھُ واریاہ اصل آفر۔ اگر تۄہہِ تہِ چھُو اَنُن، کوٹ چھُ اَنٕنۍ، تۄہہِ چھُو فنکشن، میرج پارٹی۔ نہ، یہِ چھُ آمُت سٹارٹنگ پرایس حظ۔ اَمہِ ہیوٚر چھُ اَتھ 2250، یَتھ 3500 چھُ MRP۔ یہِ چھُ سٹارٹنگ پرایس۔ آ، اَمہِ ہیوٚر چھُ پَتہٕ 2499۔ تَتھ تہِ دِمو ایکسٹرا 10% ڈسکاؤنٹ، ٹھیٖک چھِ حظ؟ وٕنکیٚنَس چھُ مےٚ 44س منٛز بچومُت واریاہ سٹاک۔ اگر کٲنٛسہِ ضوٚرَتھ آسہِ ایکسٹرا ڈسکاؤنٹ۔ 44س منٛز چھُ ایکسٹرا ڈسکاؤنٹ۔ مگر یہِ چھُ پری سمر۔ یہِ چھُ لگان تۄہہِ، یُس تۄہہِ وٕنکیٚنَس یِم بلیزر ٹایپس پٮ۪ٹھ چھِ کہِ یِم کوٹ۔ اتھ منٛز چھُ واریاہ اصل ڈسکاؤنٹ، 44 سایز چھِ ییٚتہِ واریاہ available۔ بِلکُل۔ وٕچھ حظ، مُدثر بھائی، أسۍ وَنو شارٹس منٛز، یُس زَن تھرٛی پیٖس یُس زَن سوٗٹ چھُ، سٹارٹنگ پرایس چھُ اَسہِ گژھان 3800، تَمہِ ہیوٚر 4500، 5000، 6000 تہِ۔ یَتھ 12000، 13000 چھُ MRP، سُہ گژھِ 6000 تانٮ۪تھ۔ اَسہِ نِش چھُ سٹارٹنگ پرایس 3800، ہیوٚر کھٔسۍ تن یِم کوٗتاہ تہِ، اَسہِ چھِ الگ الگ رینج۔ ٹھیٖک چھا؟ یہِ وٕچھِو تُہۍ بیٛاکھ کنٹراسٹس منٛز، 10700 یَتھ MRP۔ کنٹراسٹس منٛز یُس لگاوان چھِ آز۔ وٕچھ حظ، بیٛاکھ وٕچھ حظ ٹرینڈنگ یہِ، یُس وٕنکیٚنَس ٹرینڈنگ چھُ۔ ٹھیٖک۔ ہینڈ ورک کٔرِتھ۔ ماشاء اللہ۔ وٕچھ حظ زبردست، واریاہ ہینڈ ورک، زبردست۔ ٹھیٖک، یہِ چھُ ٹرینڈنگ منٛز وٕنکیٚنَس۔ وٕچھ حظ، یہِ چھُ ٹرینڈنگ۔ ویڈنگ، ییٚتٮ۪تھ ویڈنگ کلیکشن۔ یِم تہِ وٕنکیٚنَس فنکشن ونکشن خانٛدر آسہِ، یہِ وٕچھِو۔ یہِ کۭتِس چھُ گژھان؟ یہِ چھُ سر، 11000 MRP، کٔرۍتوس 50%۔ 11000 MRP، یَتھ چھُ وزن واریاہ اصل، کیازِ کہِ یہِ لگہِ مہرازس۔ یہِ آرام سان۔ یِم تۄہہِ سالر والر آسن، تِمن چھِ لگاوٕنۍ ہُم۔ بِلکُل۔ أکِس یہِ چھُ مہرازس خٲطرٕ، یہِ ہیٚکہِ نِتھ۔ یَتھ چھُ وزن واریاہ اصل۔ 11000 پیٚیہِ 50%۔ بیٚیہِ چھُ ایکسٹرا 10%۔ 10% دِمو پتہٕ ایکسٹرا۔ وٕنکیٚنُک ڈسکاؤنٹ۔ وٕچھ حظ سر، اَسہِ چھُ مافیا سوٗٹس منٛز تہِ، یَتھ چھُ مےٚ وٕنکیٚن سٹاک مۄکلان، یہِ گژھِ ری سٹاک۔ ٹھیٖک چھا؟ مافیا سوٗٹ وٕچھ، ٹوٗ پیٖس۔ فیبرِک کٔرِو تُہۍ check. Mafia suit, یہِ چھا ناوٕے تۄہہِ مافیا سوٗٹ؟ یہِ چھُ مافیا سوٗٹٕے۔ یہِ وٕچھِو تُہۍ۔ یہِ چھُ برینڈ مافیُک مافیا سوٗٹ۔ یہِ کۭتِس چھُ گژھان؟ یہِ گژھِ سر، 3800 رۄپیہِ۔ فیبرِک وٕچھِو تُہۍ، فیبرِک۔ 3800 رۄپیہِ فیبرِک چھُ، بہٕ ہٮ۪کہٕ نہٕ تُہۍ اگر فیٖل ہیٚکِو فیٖل چھُ تۄہہِ بٕتھِ کَنۍ کَرُن حظ۔ فیٖل ہٮ۪کو نہٕ أسۍ کَرنٲیِتھ آن لاین کینٛہہ۔ فیبرِک چھُ یہِ کیٛاہ؟ وٕچھِو، کلر چارٹ کٔرِو تُہۍ چیک، بہٕ ہاوٕ تۄہہِ اکھ اکھ کلر چارٹ۔ کلر وٕچھِو تُہۍ کۭتیاہ چھِو اَتھ منٛز۔ وٕچھ حظ، مُدثر بھائی، یہِ گژھِ 3800۔ 3800 چھُ یہِ۔ وٕچھتو تُہۍ یہِ کیٛاہ کوٹ۔ وٕچھ حظ، یَتھ چھُ مےٚ بیٛاکھ ٹوٗ پیٖس۔ بیٛاکھ وِنر تُلُن عامر ژےٚ سۭتۍ۔ مُدثر بھائی، یہِ ہوو نا مےٚ، بھلے بہٕ ہٮ۪کہٕ نہٕ وٕنکیٚنَس فیٖل کَرنٲیِتھ کینٛہہ۔ یہِ چھُ مےٚ 3800، یہِ چھُ مےٚ پریٖمیَمَس منٛز وٕنکیٚنَس۔ ٹھیٖک، پریٖمیَم۔ اَمہِ مٔزیٖد چھُ بیٛاکھ 3150، تَمہِ بۄن تہِ گژھان 2499۔ یہِ چھُ پریٖمیَم کوالٹی یَتھ، یَتھ چھُ فیبرِکَس منٛز تھوڑا پریٖمیَم پَہنَتھ۔ ییٚمہِ حساب یِم فیبرِک منٛگَن، بہٕ دِمہٕ تٔتھۍ فیبرِکس منٛز سٹارٹنگ۔ وٕچھ حظ، کلر چارٹ ہاوو أسۍ، کیازِ کہِ ٹھیٖک۔ کانٹیکٹ نمبر ؤنۍ تو بیٚیہِ۔ 7889۔ 7889۔ 50۔ 50۔ 70۔ 70۔ 22۔ 22۔ Brand mafia. Brand mafia بس سٹینڈس اندر چھُ تۄہہِ اژُن، ییٚمہِ سایڈٕ بس نیران چھِ۔ وٕچھ حظ سر، ڈِزاین۔ یِم بارہمولہ وارہمولہ پٮ۪ٹھ آسان یِوان ماگام، تِمن خٲطرٕ چھُ سہل ژھانٛڈُن۔ بِلکُل۔ یِم تہِ یپٲرۍ آسان یِوان نارتھٕ کِنٮ۪تھ، تِمن چھُ یہِ واریاہ اصل ژھانٛڈُن۔ اگر ساوتھٕ کِنۍ یی کانٛہہ، تٔمِس چھُ پارِم پورہ بس سٹینڈ اژُن۔ وٕچھ حظ سر۔ یِم بس سٹینڈس منٛز چھِ بسہِ خٲطرٕ اژان، تِمن یی سیوٚد اَتھِ۔ یہِ گوٚو بیٛاکھ۔ پٮ۪ٹھ چھُ یہِ کۭتِس چھُ گژھان؟ ماشاء اللہ چھُ کلر تہِ اصل۔ وٕچھ حظ، یتھ چھِ 8500 MRP۔ 8500 MRP۔ Discount کٔرِتھ گژھِ یہِ 3800 رۄپیہِ۔ 3800 رۄپیہِ پیٚیہِ۔ یتھ تہِ چھُ ویسٹ کوٹ، یہِ وٕچھِو فیبرِک کیٛاہ چھُ، 3800 رۄپیہِ۔ 10% چھُ ایکسٹرا ڈِسکاوُنٛٹ کٔرِتھ تہِ 3800 پٮ۪وان۔ آ، بِلکُل۔ وٕچھ حظ۔ بیٚیہِ کیٛاہ چھُ؟ یہِ وٕچھ حظ، کلر چارٹ ہاوو بہٕ تۄہہِ جلدی جلدی، کیٛازِ کہِ یہِ بنہِ ویٖڈیو۔ بیٚیہِ چھُ وٕچھِو تُہۍ HRXٕکۍ شوٗز، 750 رۄپیہِ آرجِنل۔ وٕچھ حظ سر، یہِ چھُ 100% آرجِنل۔ یہِ چھُ 100% آرجِنل۔ یہِ چھُ اَسہِ یِوان وِد برینڈ بِل۔ أسۍ چھِنہٕ کیمراہَس بٕتھِ کَنۍ ہٕٹہٕ مٕٹے، أسۍ چھِ پَنٕنۍ ویٖڈیو تہِ کران پَنٕنٮ۪ن پیجَن پٮ۪ٹھ اپلوڈ۔ ہٕٹہٕ مٕٹے چھِنہٕ أسۍ کلیم کران کینٛہہ، یوٚتام نہٕ اَسہِ پَتہ آسہِ وِد برینڈ بِل۔ مٲنِو تُہۍ، اَسہِ چھُ وِد برینڈ بِل آسان ایز اے سپلایَر پٔتۍ کِنٮ۪تھ، تہٕ أسۍ چھِ تیٚلے کلیم کران۔ اَسہِ چھِ بۄنہٕ کَنٮ۪تھ بیٚیہِ تہِ بوٗٹھ، اَسہِ چھِ یِوان پیوٗما، ایڈیڈاس، یِم چھِ اَسہِ سٲری بوٗٹھ یِوان سرپلس سٹاک۔ سرپلس چھُ آسان آرجِنل، یہِ چھُ آسان مٲنِو تُہۍ سٹاک بچومُت سٹورَن پٮ۪ٹھ۔ سُہ چھِ یِم پَتہٕ کران ایز اے ڈِکلیئر، سُہ چھِ یِم لِکوِڈیٹ کران سٹاک۔ وٕچھِو کلر چارٹ وٕچھِو تُہۍ، وٕچھ حظ۔ یہِ چھُ وٕنکیٚنَس ٹرینڈِنگ، یہِ کہِ یِم پرنٹ۔ یِم کوٹ چھِ وٕنکیٚس، وٕچھِو تُہۍ کلرس منٛز۔ یِمن پٮ۪ٹھ چھُ تقریباً 60% ڈِسکاوُنٛٹ۔ بِلکُل، بِلکُل۔ سر، بیٛاکھ اکھ آرٹِکل چھُ مےٚ اوترٕ ووتمُت، یہِ چھُ برینڈُک، یِم ٲسۍ یِم آن لاین کٕنان 4500، ٹھیٖک چھا؟ وٕچھِو، برینڈ تہِ کرناوٕ بہٕ تۄہہِ چیک۔ یَتھ منٛز چھُ مےٚ سٹاک ایویلیبل، یہِ گژھیو مےٚ نِش فلیٹ 2250۔ 2250۔ زِپر بلیزر، یہِ اوس آن لاین 45۔ بلیزر چھُ مۄکلاوُن، کیازِ کہِ ونٹر ہیوٚتُن وۄنۍ مۄکلُن۔ آ، امہِ مزید چھُ مےٚ سیمی لانگ کوٹ تہِ بلیکس منٛز ایویلیبل۔ سیمی لانگ کوٹ، یہِ پیٚیہِ تۄہہِ 2250۔ تَتھ تہِ دِمو ایکسٹرا ڈِسکاوُنٛٹ حظ۔ Brand mafia. Brand mafia پارِم پورہ۔ پارِم پورہ بس سٹینڈ۔ وٕچھ حظ، تُلُن عامر کانٛہہ لکی وِنر۔ تُلِو، تُلِو، تُلِو۔ تُلُن ژٕ کانٛہہ، تُلُن ژٕ کانٛہہ ییٖتِس کالس۔ تُلُن۔ کٔمۍ؟ شیخ عامر صٲب۔ شیخ عامر صٲبس چھُ بیٛاکھ گفٹ۔ تَلہٕ حظ شیخ عامر صٲب کَتہِ؟ شیخ عامرس کیٛاہ چھُ نمبر؟ 7006 87 19 77۔ شیخ عامر صٲب، یہِ گوٚو تُہُنٛد امانت، یہِ تھوٚو اَسہِ یِکُن۔ شیخ عامر صٲبن کٔرۍ واریاہ کمنٹ۔ وٕچھ حظ، امہِ مزید بنن اَسہِ سوٗٹن علاوٕ بنن اَسہِ۔ شیخ عامر صٲب تہِ چھُ دوٚیِم اَسہِ۔ وٕچھ حظ، فُل ویڈِنگ۔ یہِ چھُ فُل ویڈِنگ، ہا؟ فُل ویڈِنگ خٲطرٕ۔ تَلہٕ حظ یپٲرۍ یہِ فُل ویڈِنگ۔ ویڈِنگ خٲطرٕ حظ، وٕچھ حظ، کر حظ تھرٛی پیٖس چیک۔ ٹھیٖک، یہِ چھُ فُل ویڈِنگ خٲطرٕ۔ ویڈِنگ خٲطرٕ حظ، اِوٕن ٹوٗ پیٖس، اَسہِ نِش بَنہِ ٹوٗ پیٖس کُرتہٕ پجامہٕ۔ یِمن پٮ۪ٹھ چھا 50%؟ یِمن پٮ۪ٹھ چھُنہٕ 50% کینٛہہ، یِمن چھُ الگ الگ، 25%، 30% الگ الگ۔ 25%، 30%۔ الگ الگ، ییٚمہِ حساب اَسہِ پٔتۍ کِنۍ برینڈ آسہِ دِوان، مٲنِو تُہۍ ڈِسکاوُنٛٹ۔ ٹھیٖک، یہِ وٕچھتو تُہۍ۔ ماشاء اللہ۔ یِم چھِ ویڈِنگ خٲطرٕ۔ وٕچھِو، کلر چارٹ چھُ آمُت واریاہ۔ اَسہِ نِش بَنَن تۄہہِ تھرٛی پیٖس، ٹوٗ پیٖس کُرتہٕ پجامہٕ۔ آ، تھرٛی پیٖس سوٗٹ، ٹوٗ پیٖس سوٗٹ۔ ٹھیٖک۔ تہٕ ویڈِنگ بَنہِ تۄہہِ سورُے اَسہِ نِش۔ یہِ وٕچھتو تُہۍ، یہِ کۭتِس چھُ گژھان یہِ کوٹ؟ یہِ گژھِ 2250۔ 2250 رۄپیہِ پیٚیہِ تۄہہِ یہِ۔ وٕچھتو تُہۍ کوٹ کیٛاہ۔ ییٚتہِ چیک۔ واریاہ پریمیم کوالٹی، اَمہِ خٲطرٕ چھُ تۄہہِ سٹور کَرُن وِزِٹ۔ تہٕ مزید 2250 رۄپیہِ پیٚیہِ تۄہہِ یہِ، وٕچھِو۔ یہِ گوٚو عامر مےٚ ٹھیٖک؟ بِلکُل۔ وٕچھو، اَمہِ مٔزیٖد بَنَن تۄہہِ اَسہِ نِش آرجِنل سرپلس شاٹہِ۔ وٕچھِو۔ ٹھیٖک، آرجِنل۔ آرجِنل، آرجِنل، وٕچھِو۔ یَتھ منٛز چھِ ریمنڈ، مونٹی کارلو، چھِ مِکس شاٹہِ یِوان، یِم تہِ بَنَن تۄہہِ اَسہِ نِش۔ فارمل، مونٹی کارلو، بِلکُل۔ وٕچھِو تُہۍ۔ یِم روزن سارے۔ یِم چھِ سرپلس منٛز۔ بِلکُل۔ اَمہِ مٔزیٖد چھُ اَسہِ نِش چینوز، فارمل پینٹ تہِ بَنَن اَسہِ نِش، چینوز تہِ بَنَن اَسہِ نِش۔ فارمل پینٹ تہِ بَنَن۔ فارمل پینٹ تہِ بَنَن۔ A to Z، کٲنٛسہِ تہِ مہرازَس آسہِ شاپِنگ کَرٕنۍ، اَسہِ نِش بَنہِ A to Z۔ مہرازَس چھا یوٚتُن یُن؟ اِنشاء اللہ یوٚتُے۔ اگر مہرازَس چھُ کٲنٛسہِ نیرُن، تِم یِن ڈایریکٹ برینڈ مافیاہَس نِش، برینڈ مافیا۔ ییٚتہِ پٮ۪ٹھے نیرِ سُہ مہراز۔ آ، اِنشاء اللہ۔ تی بَنہِ۔ پرٛٮ۪س وٮ۪س کٔرِتھ مِلہِ ییٚتٮ۪ن۔ بِلکُل، بِلکُل سر۔ مہراز گٲڑی چھِ اَنٕنۍ یوٚتَتھ تہِ، أسۍ وَسو بۄن۔ أسۍ وَسو بۄن، بۄن۔ یہِ وٕچھِو تُہۍ ییٚتٮ۪تھ کیٛاہ کیٛاہ چھُ مِلان چھُ سورُے۔ ییٚتٮ۪تھ اگر أسۍ ویٖڈیو بیٚہمو بَناونہِ، اگر راتَس تہِ ہاوو، ہُم أنِو حظ تُہۍ گِو اوے سۭتۍ، وۄنۍ پلانَس ساتھ۔ پٔکِو، پٔکِو۔ ؤلِو جِناب، مولوی صٲب، بیگ میون حظ ؤلۍزیو سۭتۍ۔ اَسہِ چھُنہ اَپٲری کَرُن۔ ؤلۍ تو، أسۍ ہاوو تۄہہِ بۄنمِس فلورَس منٛز کیٛاہ چھُ یِمَن بیسمٮ۪نٛٹَس منٛز۔ پٔکۍ تو تُہۍ چھِ أسۍ ہیٚرمِس فلورَس پٮ۪ٹھ۔ 34 کیٛاہ؟ تَتھ چھُ اَنہِ گوٚٹ۔ 34 سایز نہ کینٛہہ، 40 سایز۔ یہ بیگ ساتھ لانا میرا۔ برینڈ مافیا چھُ ییٚتہِ۔ ییٚتہِ چھُ پارِم پورہ بس سٹینڈس اینڈ گژھان ییٚتہِ۔ ییٚتہِ چھُ اینڈ۔ یہِ چھُ پارِم پورہ بس سٹینڈ۔ أتھۍ نِش چھُ یہِ برینڈ مافیا۔ پٔکۍ تو۔ مگر ہیر چھو لۄکٕٹ پہن بنٲومٕژ۔ یَتھ چھُ تھوڑا، وٕچھ۔ ؤلِو گۄڈٕ ہاوو أسۍ ییٚتہِ ایڈریس یہِ۔ یہِ کیٛاہ چھُ دروازٕ اژان یپٲرۍ پارِم پورہ بس سٹینڈ، ہو کیٛاہ۔ یہِ چھُ اژان تہٕ یہِ کیٛاہ چھُ برینڈ مافیا۔ یہاں سے دکھاؤ۔ یہاں سے۔ السلام علیکم بیٹا، کیوں دٔلیٖل؟ وعلیکم السلام۔ یہِ کیٛاہ وَنان پۄتُر؟ یہِ کیٛاہ گوٚو برینڈ مافیا؟ یہِ گوٚو بس سٹینڈ، پارِم پورہ بس سٹینڈ گۄڈٕنیُک، یُس تُہۍ قمرواری پٮ۪ٹھ یِیِو۔ یہِ گوٚو یَپٲرۍ بس چھِ نیران۔ تہٕ یہِ کیٛاہ چھُ برینڈ مافیا؟ پٔکۍ تو۔ کوٚت گوٚو؟ ہے، گۄڈٕ حظ کَرٕ بہٕ نالمو تٔمِس، کیٛاہ اَنہٕ حظ یوٚتَتھ؟ ژےٚ کیٛاہ چھُے ناو؟ ہاں؟ نیر خۄدایَس حوالہٕ۔ گوٚو کَتہِ چھُو بسان؟ نیٖرِو اللہ تعالیٰ ہَس حوالہٕ۔ وٲلۍ تو برینڈ مافیا، وَلہٕ عامر۔ یہِ گوٚو ییٚکیٛاہ برینڈ مافیاہَس اینٹرنس چھِ یَپٲرۍ۔ یہِ چھُ یَتھ بٔنِم تہٕ یہِ گوٚو ہیٚرِم فلور۔ پٔکۍ تو تُہۍ، أنٛدرٕ چھِ بوٗٹھ ووٗٹھ تہِ مزیٖد۔ السلام علیکم۔ وٕچھ حظ، ییٚتہِ وٕنۍ اَسہِ تۄہہِ فُٹ وِیَر سورُے، وٕچھ حظ، یہِ گوٚو آرجِنل نیٖمنزُک، ٹھیٖک چھا؟ 3799 چھِ یَتھ MRP۔ ٹھیٖک۔ آن لاین کَرنو مےٚ اوترٕ پننِس پیجَس پٮ۪ٹھ چیک۔ ٹھیٖک۔ 3499 چھِ یہِ وٕنکیٚنَس لایِو فلپکارٹَس پٮ۪ٹھ۔ ٹھیٖک۔ تہٕ اَسہِ نِش میلہِ خٲلی 1199 رۄپیہِ۔ 1199۔ وٕچھ حظ، یہِ گوٚو HRX، یَتھ منٛز چھِ ڈِزاین الگ الگ۔ HRX چھُ یِہوٚے۔ 6 ٹُو 9 سایز۔ ٹھیٖک، 6 ٹُو 9۔ 6 ٹُو 9 وٕچھ حظ۔ الگ الگ کلر روزان یَتھ منٛز۔ ٹھیٖک۔ یہِ روزِ فلیٹ وٕنکیٚنَس، یِم روزان 1500 رۄپیہِ زٕ۔ ٹھیٖک، 1500 رۄپیہِ زٕ۔ 1500 رۄپیہِ زٕ۔ اَمہِ مٔزیٖد آسہِ تۄہہِ، وٕچھ حظ، وٕچھ حظ، آرجِنل فارمل شوٗز آسن تۄہہِ ضوٚرَتھ، وٕچھِو برینڈ۔ یہِ چھُ آرجِنل فارمل۔ 8000 MRP، 75% flat. ٹھیٖک، 75% آرجِنل۔ یہِ چھا 100%؟ 100% آرجِنل۔ ٹھیٖک۔ یہِ چھُ 100% آرجِنل۔ 100% آرجِنل چھُ برینڈ مافیا وَنان۔ 100% آرجِنل حظ۔ ٹھیٖک۔ وٕچھ حظ۔ یَپٲرۍ أنِو عامر، یہاں سے دکھاؤ۔ یہ دیکھو آپ۔ یہِ وٕچھِو تُہۍ۔ وٕچھ حظ، اَمہِ ورٲے اگر یِمن پیشاوری تہِ آسہِ ضوٚرَتھ تہٕ پیشاوری۔ یِمن چھا ویرنٹی پتہٕ آسان کینٛہہ؟ یِمن چھِ آسان آرجِنلس گیرنٹی۔ اَسہِ چھُ آسان وِد برینڈ بِل آمُت۔ ٹھیٖک۔ بہٕ چھُس وَنان تۄہہِ، یہِ گٔے پیشاوری۔ پیشاوری تہِ بَنہِ اَسہِ نِش۔ پیشاوری بَنہِ تۄہہِ ییٚتٮ۪تھ، وٕچھِو۔ فارمل، وٕچھ حظ، فارمل۔ یہِ کۭتِس چھِ پیشاوری گژھان؟ اَتھ چھُ 3500 آرجِنل MRP، 50% چھُ اَتھ دِوان أسۍ تہٕ 10% دِمو تُہنٛدٮ۪ن۔ یَتھ چھِ 50% تہٕ 10% گٔے 60% ڈسکاؤنٹ۔ 10% دِمو تُہنٛدٮ۪ن۔ 3500 چھِ MRP تہِ حظ؟ تہٕ بِلکُل۔ ٹھیٖک۔ تہٕ اَمہِ مٔزیٖد بَنہِ تۄہہِ اَسہِ ییٚتہِ ویسٹ کوٹ، کُرتہٕ پجامہٕ سورُے۔ وٕچھ حظ، یِہوٚے ویسٹ کوٹ بَنَن، کُرتا پجامہ بَنَن، یِم گٔے بوٗٹھ ییٚتٮ۪تھ۔ ٹھیٖک۔ ڈسکرپشنس منٛز چھِ کانٹیکٹ ڈیٹیل ترٛاومٕژ اَسہِ، یُس برینڈ مافیا چھُ پارِم پوٗرَس منٛز۔ بِلکُل، وٕچھ حظ، یہِ گوٚو اَسہِ ویسٹ کوٹ۔ ٹھیٖک۔ ویسٹ کوٹس منٛز الگ الگ کلیکشن۔ لوفر چھا تۄہہِ نِش آسان لوفر؟ لوفٲرٕس تہِ چھُ، کلارکس لوفٲرٕس۔ کلارکس، یِم وٕچھِو تُہۍ۔ یِم کیٛاہ بوٗٹھ حظ چھِ؟ یِم چھا مہرازن لاگان؟ یِم چھِ مہرازن خٲطرٕ حظ۔ مہرازس خٲطرٕ وٕچھتو۔ مہرازس چھُ یور یُن تہٕ ییٚتہِ پٮ۪ٹھ چھُ تٔمِس نیرنُے۔ بِلکُل۔ بیٛاکھ اکھ شوٗز چھُ اَسہِ۔ یہِ تُلو عامر، عامر، یہ نمبر کوئی اٹھاؤ نا، اٹھا نمبر کوئی۔ دِیِو، کینٛہہ نہ چھُنہٕ پرواے۔ عالیہ جان چھُ یہِ کیٛاہ؟ عالیہ جان سُنٛد نمبرٕے یوت وۄنۍ لاسٹ ڈِجِٹس ؤنۍ زِ نہٕ کینٛہہ۔ 462 چھُ أمۍ سُنٛد نمبر، یہِ چھُ عالیہ جان کۄس تام، یہِ گوٚو أمۍ سُنٛد۔ ٹھیٖک۔ مُدثر بھائی، یہِ چھُ بُگاٹیُک آرجِنل شوٗز۔ بُگاٹی۔ ٹھیٖک چھا؟ یَتھ منٛز اوس اَسہِ پٔتمہِ لَٹہِ 6 ٹُو 12 آمٕتۍ سایز۔ ٹھیٖک۔ 6، 7 چھُ مۄکلیومُت۔ اَسہِ نِش چھُ وٕنکیٚنَس 9 ٹُو 12 سایز ایویلیبل۔ ٹھیٖک۔ کٲنٛسہِ بٲیِس اگر بوٚڑ سایز آسہِ لاگان، یَتھ ٲسۍ أسۍ 70% دِوان، 8000 پٮ۪ٹھ MRP، 8000 پٮ۪ٹھ ڈسکاؤنٹ، 70%۔ وٕنکیٚس دِمو فلیٹ 75%۔ 75% چھُ۔ اگر 12 سایز آسہِ نا کٲنٛسہِ لگان، تٔمِس خٲطرٕ چھُ اگر 12 سایز آسہِ کٲنٛسہِ لگان، 10 سایز آسہِ کٲنٛسہِ لگان، تٔمِس خٲطرٕ وٕچھ حظ، لوفٲرٕس ٲسِو تُہۍ وَنان، لوفٲرٕس، وٕچھ حظ، وٕچھ حظ، یِم گٔے لوفر۔ یہِ چھِ حظ آرجِنل کلارکس؟ یِم گوٚو کلارکسٕکۍ سرپلس سٹاک۔ یہِ وٕچھِو، یہِ چھُ سرپلس۔ یہِ چھُ سرپلس یِوان۔ یہِ کۭتِس چھُ لوفر گژھان؟ 999 اونلی۔ 999۔ 999 رۄپیہِ کلارکس۔ وٕچھِو تُہۍ لوفر۔ وٕچھ حظ۔ برینڈ مافیا، برینڈ مافیا تھٲیزیو یاد۔ برینڈ مافیا، پارِم پورہ بس سٹینڈس أنٛدرٕ کَنہِ چھُ۔ وٕچھ حظ۔ وٕچھِو لوفر۔ بیٛاکھ اوس، مُدثر بھائی، بیٛاکھ اوس اَسہِ ٹرینڈنگ آرٹیکل۔ وٕچھِو، یہِ آسہِ اکثر وٕچھمُت سانیو بایو انسٹاگرامن پٮ۪ٹھ۔ 8000 چھُ یَتھ MRP، Cuban heel وَنان یَتھ۔ وٕچھِو، یَتھ 8000 ٹرینڈنگ آرٹیکل۔ بِلکُل، ٹرینڈنگ آرٹیکل۔ ٹھیٖک۔ یہِ کۭتِس چھُ گژھان؟ اَتھ گژھِ وٕنکیٚس فلیٹ 75%، 8000 چھُ اَتھ MRP، یہِ گژھِ 2000 رۄپیہِ۔ 2000 پیٚیہِ تۄہہِ یہِ ٹرینڈنگ آرٹیکل۔ وۄنۍ وَنن یِم، اَسہِ حظ چھُ اَمہِ نِش سَستہٕ، سُہ چھُ یہِ کیٛاہ؟ 799۔ 799 گوٚو اَمہِ نِش سَستہٕ۔ 799۔ مگر یہِ چھُ الگ، یہِ چھُ برینڈُک آرجِنل۔ ہُہ چھُ الگ تہٕ یہِ چھُ الگ، یہِ چھُ کیوبن ہیٖل، یہِ چھُ اَسہِ پٮ۪وان تھاوُن ایز اے سیمپل، کسٹمرس پٮ۪وان بٕتھِ کَنہِ ہاوُن اَسہِ کوالٹی کیٛاہ کیٛاہ چھُ۔ حالانکہِ یہِ چھُ جینوَن لیدرَس منٛز۔ ٹھیٖک۔ ٹھیٖک چھا؟ یہِ گژھِ 799 اونلی۔ ٹھیٖک۔ تہٕ اَمہِ مٔزیٖد ہوو مےٚ تۄہہِ بوٗٹھ، اَسہِ چھُ پیوٗما، اَسہِ چھُ رِباکَس منٛز کینٛہہ سرپلس سٹاک بچیومُت کینٛہہ سایزَن منٛز۔ چھُ کینٛہہ سایز۔ آ، 1499۔ سرپلسَس منٛز 1499۔ 10% دِمو ایکسٹرا۔ بیٚیہِ چھُ اَسہِ أکیٛاہ یِم، یہِ سنیٖکر بچیمٕتۍ وُڈ لینڈٕکۍ۔ ٹھیٖک۔ یہِ اوس وُڈ لینڈُک سرپلس آمُت۔ ٹھیٖک۔ یِم ٲسۍ کٔژ تام ہَتھ پیٖس۔ سنیٖکرز بچیمٕتۍ۔ یِم چھِ سنیٖکر بچیمٕتۍ تہٕ یہِ گژھِ 1499، 10% گژھِ اَتھ ایکسٹرا ڈسکاؤنٹ۔ سنیٖکر گژھان؟ 1499، 10% گژھِ ایکسٹرا ڈسکاؤنٹ۔ یہِ تہِ چھُ ریباک تہِ حظ، یہِ چھُ آرجِنل؟ یہِ تہِ چھُ ریباک آرجِنل۔ ٹھیٖک۔ تہٕ مزید ایڈریس دۄہرو تۄہہِ أسۍ بیٚیہِ، پارِم پورہ بس سٹینڈ، اَکہِ لَٹہِ کٔرۍزیو وِزِٹ۔ اگر کٲنٛسہِ خانٛدر چھُ، بِلکُل۔ یور چھُ تۄہہِ ویڈِنٛگ خٲطرٕ، مےٚ باسان۔ ویڈِنٛگ خٲطرٕ، بِلکُل۔ A to Z، اِنشاءاللہ، اَسہِ واتہِ بیٚیہِ تہِ سٹاک۔ تہٕ زیادٕ تر چھُ اَسہِ تھرٛی پیٖس کوٹ سوٗٹس۔ تُلُن بیٚیہِ کانٛہہ نمبر، عامر؟ تھرٛی پیٖس کُرتہٕ پجامہٕ بَنہِ تۄہہِ اَسہِ نِش۔ جلدی جلدی فارمل نمبر۔ شٲٹٕس، فارمل ویئر سورُے۔ تُلو جلدی جلدی یِم نمبر۔ تہٕ بیٛاکھ اکھ سٹور چھُ سون مومن آباد کورٹ روڈس پٮ۪ٹھ، احمد پلازاہس برونٛٹھ پہن۔ ٹھیٖک۔ تَتٮ۪س میلہِ تۄہہِ فارمل ویئر سانٮ۪ن ؤکیٖل صاحبانن، جج صاحبانن، اگر تۄہہِ بلیکس منٛز آسہِ ضوٚرتھ۔ بٹ ہلال صٲب، وَن سا نمبر۔ 1036 لاسٹس۔ وَن سٲری نمبر۔ 8492۔ 8492۔ 82۔ 82۔ 10۔ 10۔ 36۔ 36۔ یہِ چھُ بٹ ہلال صٲب۔ اَمہِ مٔزیٖد چھُ وٕنکیٚنَس گرم چھُنہ۔ بیٛاکھ کانٛہہ نمبر تہِ مۄکلاو۔ وٕچھ حظ، یِم اس ٹائپ کے اپرز آپ کو مل جائیں گے ہمارے پاس، ٹھیٖک چھا؟ ٹھیٖک۔ وٕچھ حظ، میں لوور بھی دکھاتا ہوں، لوور۔ دِکھاو، تُل بیٛاکھ کانٛہہ نمبر۔ یِم چھِ اَپٲرۍ تہِ مِلان تۄہہِ اَتٮ۪تھ، وٕچھِو تُہۍ۔ وٕچھ حظ، ٹرینڈنگ جین زی لوور چھُنہ، جین زی سٲنۍ لۄکٕٹۍ بٲے لاگان، ٹھیٖک چھا؟ یِم تہِ میلن اَسہِ نِش تۄہہِ۔ وٕچھ حظ، اَسہِ چھُ بیٛاکھ اکھ سٹور بس سٹینڈس اپوزِٹ، تَتہِ تہِ میلن یِم۔ تَتہِ تہِ میلن، یِمن چھُ بیٛاکھ سٹور أتنی، أتھی بس سٹینڈس اپوزِٹ۔ تُلُن بیٛاکھ نمبر تہِ سپداو، یہِ چھُ لاسٹُک۔ زینب جان۔ زینب جان۔ 661 لاسٹس۔ 661 چھُ نمبرس لاسٹس، یہِ گوٚو زینب جانُن۔ تہٕ مزید کٔرۍزیو اَکہِ لٹہِ، بہت اچھا لگا برینڈ مافیاہس پٮ۪ٹھ آس بہٕ گۄڈٕنِکہِ لٹہِ، یِمو کٔر دعوت اَسہِ حظ، ویڈیو کٔرۍزیو شیئر، اَکہِ لٹہِ کٔرۍزیو وِزِٹ، اگر تۄہہِ تہِ چھُو کٲنٛسہِ خانٛدر، اَکہِ لٹہِ ییٖزیو یور، ییٚتٮ۪تھ وٕچھزیو برینڈ مافیاہس پٮ۪ٹھ۔ چلو، شُکریہ۔ اگر تۄہہِ بوٗٹھ تہِ چھُ اَنُن، ڈسکرپشنس منٛز ترٛاوٕ بہٕ کانٹیکٹ ڈیٹیل، دِیِو مےٚ اجازت، السلام علیکم ورحمۃ اللہ۔